یِم سانٮ۪ن مساجدن ہٕنٛدۍ ائمہ حضرات چھِ آسان، تِمن پٮ۪ٹھ چھُ کینٛہہ کم ظرف حضرات بسا اوقات اعتراض کران۔ اعتراض کتھ کتھِ پٮ۪ٹھ چھُ کران؟ کہِ امام صٲبن ہسا پٔر فرض نماز تہٕ پرنٲوٕن، أمۍ ہسا پٔر پنٕنۍ سُنت جاے نمازِ پٮ۪ٹھٕے۔ اور جاے نمازِ پٮ۪ٹھ امام صٲبُن سُنت پرُن نسا چھُ جٲیز کینٛہہ۔ اتھ چیٖزس پٮ۪ٹھ چھُ واریاہ ائمہ حضراتن ہُنٛد عزت تام یِوان مجروح کرنہٕ۔ حالانکہ مسلہٕ کیٛاہ چھُ؟ شریعتن چھُ فرائض نمازن متعلق تاکید کٔرمٕژ کہِ یِم گژھن مساجدن اندر یِنۍ ادا کرنہٕ، لیکن سُنتن چھُ بہرحال اختیار آمُت دِنہٕ۔ سُنت نماز مسجد پاکس منٛز پرِ، سُنت نماز انسان مسجد منٛز واپس درٛاو، کُنہِ جایہِ وتہِ سایڈس یا کُنہِ جایہِ چھُ مُنٲسِب جگہ، تتھٮ۪ن پرِ، اور گرِ پرِ زیادٕ بہتر تہٕ افضل۔ شریعتن چھُ گُنجٲیش دِژمٕژ۔ اَمے موٗجوٗب چھُ فقہاء کرامو اصوٗل کوٚرمُت ذِکِر، یتھ جایہِ انسان فرض پرِ، بہتر چھُ سۄ جگہ یَلہٕ ترٲیِتھ باقین جاین سُنت ادا کرُن۔ اتھ منٛز ہسا چھُ یہِ فضیلت حٲصِل کہِ سُنت ادا کرنہٕ خٲطرٕ أمۍ انسانن کوٚر اکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ تام ووت یہِ، اتھ درمیان یِم یِہنٛدۍ قدم ؤتھۍ کٔرۍ، یہِ ہسا چھُ عظیمتٕچ تہٕ فضیلتٕچ دٔلیٖل۔ اتھ وجہس پٮ۪ٹھ چھُ گرِ زیادٕ سُنت پرنس تہٕ نوٲفِل پرنس زیادٕ ثواب تہٕ گُنجٲیش۔ لیکن امام صٲبس پٮ۪ٹھ یُس یہِ اعتراض چھُ، یہِ اعتراض چھُ تیٚلہِ ہر أکِس پٮ۪ٹھ۔ لیکن ہر أکِس چھُنہٕ یہِ اعتراض یِوان کرنہٕ کہِ یہِ چھُ اعتراض یِوان امام صٲبس پٮ۪ٹھ کرنہٕ۔ امام صٲبس پٮ۪ٹھ بنہِ اعتراض تیٚلہِ، ییٚلہِ مسجد پاکس منٛز فرض ادا کرنہٕ پتہٕ امام صٲبن پتھ کُن نظر ترٲو اور پٔتۍ کِنۍ چھُ گُنجٲیش بیٚیہِ جایہِ سُنت پرنس۔ جیسے کہِ عام نمازن اندر چھُ، اگر مقتدیان کم مقدارس منٛز ٲے، یِم درٛاے پننہِ پننہِ جایہِ دوٗر، امامس پزِ یہِ جاے نماز یَلہٕ ترٲوِتھ بیٚیہِ جایہِ سُنت ادا کرُن۔ نتہٕ اگر مسجد پاکس منٛز گُنجٲیش چھِ، امام صٲب ہیٚکہِ دٔچھُن کھوٚر نیٖرِتھ، تمہِ باوجوٗد ترٲو نہٕ أمۍ یہِ جگہ کینٛہہ، اتھ صوٗرتس منٛز چھِ کراہت، مگر کراہت تنزیہی، یعنی کہِ یہِ چھُنہٕ لڑایہِ ہُنٛد تہٕ اختلافُک معاملہٕ کینٛہہ۔ ہاں، البتہ عموٗماً ییٚلہِ أسۍ وٕچھان چھِ، پٔتۍ کِنۍ چھُ مقتدی پننہِ جایہِ یا مسجد پاکس منٛز چھُ عوام بٔڑ بار خلقت، کہِ امام ہیٚکہِ نہٕ پننہِ جایہِ دٔچھُن کھوٚر نیٖرِتھ کینٛہہ، یا ییٚتٮ۪ن بٔڑ خلقت لُکھ چھِ پٔتمِس صفس منٛز برونٛٹھ کُن یِوان۔ اگر یِتھی معاملات چھِ، یِتھٮ۪ن معاملاتن منٛز ہیٚکہِ بغیر کسی کراہت کے امام صٲب ہیٚکہِ، اتھ کیٛاہ چھُ ونان، یہِ ہسا مصلیٰ ہس پٮ۪ٹھٕے بغیر کسی کراہت کے پنٕنۍ سُنت ادا کٔرِتھ۔